وقت کے ایک تماچے کی دیر ہے صاحب، میری فقیری بھی کیا، تیری بادشاہی بھی کیا۔ ناظرین کرام، یہ ایک دکھد کہانی ہے، ایک درد بھری کہانی ہے ان کی، اس غریب شخص کی، جو شخص اس وقت اپنے ساتھ چھ بچوں کو لے کے رو رہا ہے، دن بھر مزدوری کرتا ہے اور شام کو کھاتا ہے۔ شرم کی بات ہے اس شخص کے لیے جس نے وہ 10,000 اس سے لیے ہیں اور فراڈ کے، جھوٹ کے فرضی 10,000۔ تِم نِیے مےٚ، تِم چھِ 10,000 رۄپیہِ نِمژٕ نا بہٕ کران کلیئر یہِ۔ 10,000؟ کلیئر۔ سُہ منظوٗر انسپیکٹر اوس۔ یہِ چھُ بالکل فراڈ، یہِ چھُ بالکل فراڈ کتھ، یہِ چھِ بالکل فراڈ کتھ بجلی ہُنٛد کہِ مطلب أمِس گژھِ نہٕ بجلی کِراے کھسُنُے بالکل نہٕ، کلیئر نہٕ، کلیئر نہٕ۔ یِمو یہِ شتنَتھ آسہِ کٔرمٕژ تہٕ یہِ گژھِ تِمن کِراے کھسُن۔ 76,899 روپے یہ یہاں پہ آئے ہوئے ہیں اس کو، ٹھیک ہے۔ یہ ہے جناب اعلیٰ 3 اپریل، یہ ہے اپریل کا بل 2022، اپریل 2022 کا اتنا بل اس شخص کو آ رہا ہے، بغیر بجلی کنیکشن کے، بغیر بجلی تاروں کے، بغیر کسی مکان کے۔ آخر تۄہہِ کیٛازِ چھو نہٕ بجلی؟ نہ، ییٚلہِ نہ، یِہوٚے ییٚلہِ بِل لٔگۍ پھساوان ہینٛڈ، تہٕ اَمہِ کہِ وجہ سۭتۍ لٲجی نہٕ اَسہِ۔ اَنُن یی ترٛبل بِل۔ تہٕ ییٚلہِ نہٕ دِژکھٕے لٲگِتھ، دَپان، "تُہُنٛد چھُ بِل، یہِ چھُکھ بیٚیہِ سُنٛد ناوُک ژھُنمُت اَسہِ۔" بجلی کا کنیکشن ہے ہی نہیں، بجلی کی تاریں ہے ہی نہیں، بجلی کا پول ہی نہیں ہے کہیں۔ آ، یِم لٔگۍ وَنٕنۍ، یہِ چھُے بَرُن ژےٚ۔ مےٚ ووٚنُکھ، مےٚ چھِنہٕ بجلی کینٛہہ اَتہِ۔ 5 ؤری گوٚو مےٚ مکان بَنٲومٕتِس۔ بہٕ اوسُس اورٕ ہیٚرِ چاچَس سۭتۍ، تَتہِ ٲس نہٕ کانٛہہ، تَتہِ آیہِ حال سال بجلی تَتہِ۔ اچھا۔ توٚتَن ٲس نہٕ کانٛہہ بجلی وجلی بالکل تہِ نہٕ۔ ٹھیٖک۔ تہٕ تَنہٕ وٕچھ مےٚ مُصیٖبتٕے تہٕ آرام وٕچھُم نہٕ کینٛہہ۔ اچھا۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، میں ہوں راجہ شکیل، آپ دیکھ رہے ہیں دی چناب ٹائمز۔ ناظرین کرام، میری غربت نے اڑایا ہے میرے فن کا مذاق، میری غربت نے اڑایا ہے میرے فن کا مذاق، تیری دولت نے تیرے عیب چھپا رکھے ہیں، تیری دولت نے تیرے عیب چھپا رکھے ہیں۔ اس وقت میں تحصیل کہرا کے ایک گاؤں کے اندر موجود ہوں جس کا نام چاپواڑ ہے۔ جی ہاں ناظرین کرام، آج یہ ایک دکھ بھری کہانی ہے، جہاں سرکار کو، انتظامیہ کو چاہیے تھا ایک ٹرانسپیرنٹ طریقے سے کام کرنا، وہاں آج ایک کی ٹوپی دوسرے کے سر پہ ڈالی جا رہی ہے۔ بہرحال، ہم ان سے جاننے کی کوشش کریں گے، یہ اس حوالے سے کیا کہنا چاہیں گے، آخر کیا مصیبت آن پڑی جو یہ میڈیا تک پہنچے ہیں۔ جی، پنُن ناو ؤنۍزیو تام فی الحال۔ منظور احمد، مےٚ سُنٛد ناو چھُ احمد اللہ بٹ چبہ۔ تہٕ بہٕ اوسُس تور چاچَس سۭتۍ، تورٕ ٲس نہٕ کانٛہہ بجلی، تورٕ آیہِ حال سال بجلی۔ تَمہِ بعد آوُس بہٕ ییٚتہِ تہٕ مےٚ چھِنہٕ بجلی وجلی کینٛہہ اَتہِ، وۄنۍ پٲنٛژِم ؤری چھُ پَکان۔ مےٚ چھُ ہوٚٹوٗ موٚٹوٗ یہِ، مےٚ سُنٛد ناو چھُ احمد اللہ۔ یِم چھِ یہِ بِل پھسان مےٚ ہوٚٹوٗ موٚٹوٗ، غلام احمد اللہ۔ تہٕ بہٕ اوسُس چاہان أتھی بارَس منٛز بہٕ آوُس تۄہہِ نِش کینٛہہ تحقیٖقات گژھِ، یہِ چھُ مےٚ ہوٚٹوٗ موٚٹوٗ۔ بیٚیہِ نہٕ بجلی چھے، یہِ چھُ مےٚ بے گۄناہ، چھِ مےٚ یِم پَتھ لارٮ۪مٕتۍ۔ تُہۍ چھِو یہِ مُلازم وَنان کہِ بِل بٔرِہُن؟ تُہۍ چھِو وَنان مُلازم کہِ یہِ بِل چھُو بَرنُے بَرُن تۄہہِ؟ جی ما۔ مُلازمو ووٚن نہ، یِم لاین مین ٲسۍ وَنان، یِمٕے لٔگۍ وَنان۔ لاین مینٕے گٔے نہٕ مُلازم۔ آ، یِم لٔگۍ وَنان، یہِ چھُے بَرُن ژےٚ۔ مےٚ ووٚنُکھ، مےٚ چھِنہٕ بجلی کینٛہہ اَتہِ۔ 5 ؤری گوٚو مےٚ مکان بَنٲومٕتِس۔ بہٕ اوسُس اورٕ ہیٚرِ چاچَس سۭتۍ، تَتہِ ٲس نہٕ کانٛہہ، تَتہِ آیہِ حال سال بجلی تَتہِ۔ اچھا۔ توٚتَن ٲس نہٕ کانٛہہ بجلی وجلی بِلکُل تہِ نہٕ۔ ٹھیٖک۔ تہٕ تَنہٕ وٕچھ مےٚ مُصیٖبتٕے تہٕ آرام وٕچھُم نہٕ کینٛہہ۔ اچھا۔ وۄنۍ تُہۍ گٔیوٕ آز تام یِمَن مُلازمَن ووٚن وۄنۍ کہِ یہِ چھُنہٕ میون بِل کینٛہہ تہٕ تِم کیٛاہ لٔگِو وَنان؟ یِمَن وَنیٛاو۔ پَتہٕ کیٛاہ لٔگِو تِم وَنان؟ تِم؟ مُلازم۔ تِم لٔگۍ وَنان، دَپان، یہِ چھُ دَپان لیکھنَس تَر پھیر گژھان۔ یِم لاین مین لٔگۍ وَنان، مےٚ لیکھنَس تَر کَپٲرۍ؟ ٹھَسٕے برونٛٹھ چھُ میون راشن کارڈ بَنیومُت۔ تَنہٕ ییٚلہِ نہٕ پھیر گوٚو، 2 مایِل کَپٲرۍ بَنَن غلام احمد اللہ تہٕ احمد اللہ؟ احمد اللہ چھُ، غلام احمد اللہ ییٚلہِ نہٕ چھُے۔ اَدٕ تُہۍ مطلب روزان کَتہِ ٲسِو گۄڈٕ یہِ؟ روزان ٲسۍ أسۍ کَنو، ٲسۍ روزان کَنو۔ اچھا۔ کَنو بۄن کَن چھِ ییٚتہِ تُہۍ بٔستی تَتہِ۔ روزان ٲسِو، تِمَن کیٛاہ ناو اوس؟ تٔمِس چھُ ناو، یُس سون چاچہِ چھُ، تٔمِس چھُ ناو غلام قٲدر۔ غلام؟ غلام قٲدر۔ قٲدر۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مطلب، تٔمۍ سُنٛد ناو تہِ چھُنہٕ مِلان ییٚمِس سۭتۍ؟ نہ، نہ، کینٛہہ نہٕ، کینٛہہ نہٕ۔ تۄہہِ کیٛازِ چھُ، مطلب، تۄہہِ کیٛازِ چھُ لَگان یہِ کہِ تۄہہِ کیٛازِ چھُ یوٗتاہ بِل آمُت؟ مےٚ؟ اَدٕ کیٛاہ ہٮ۪کو، 6-6 رٮ۪تۍ لٔگِم بِل پھساوُن ہوٚٹُم ووٚٹُم۔ مےٚ ییٚلہِ نہٕ لایٹٕے چھِ۔ اَمہٕ دَم چھِ مےٚ دَباڑ یِم دَپان چھُے بَرنُے بَرُن۔ بہٕ کَتھ تَرٕ بَرنہِ ییٚلہِ نہٕ لایٹٕے چھِ؟ اَسہِ ہے لایٹ تہٕ یہِ ہے میٛٲنِس مٲلۍ سٕنٛدِس ناوَس پٮ۪ٹھ، اَسہِ ہے زَن مکان، اَسہِ ہے بجلی، اَسہِ ہے لٔگِتھ احمد اللہ بِل، زَن 50 رۄپیو پٮ۪ٹھ شروٗع گوٚمُت چھُ، 100 رۄپیُک بِل یی ہا بہٕ بَرٕ ہا۔ تہٕ مےٚ ییٚلہِ نہٕ کانٛہہ لایٹٕے چھِ تَوٕ دٲنہِ پٮ۪ٹھٕ۔ اَسہِ ہے میٛٲنِس مٲلۍ سٕنٛدِس ناوَس پٮ۪ٹھ تہٕ بہٕ ہٮ۪کہٕ ہا بٔرِتھ یہِ۔ بہٕ کَتھ نٔر بَرٕ؟ تۄہہِ چھُو نہٕ آز تام لایٹ لٔجمٕژٕے؟ نہ، بِلکُل تہِ نہٕ۔ کِہیٖنۍ نہٕ؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ وۄنۍ کیٛاہ چھُو چاہان تُہۍ؟ وۄنۍ چھُس بہٕ چاہان، وۄنۍ چھُس بہٕ چاہان یِہوٚے، اَہنُو، یَتھَے کینٛہہ کَرَم، معاف کَرَم، بہٕ چھُس چاہان بجلی نَیہِ سِرِ۔ مےٚ چھِنہٕ کانٛہہ بجلی وجلی چھِنہٕ مےٚ کینٛہہ اَتہِ۔ تہٕ بہٕ کَتہِ اَنہٕ؟ بہٕ چھُس 150، 200 رۄپیہِ زینان، بہٕ چھُس اَتھٕ پٲیی مٔزوٗرۍ کَران، مُشکِل چھُ مےٚ گَرُک خرچہٕ پوٗرٕ گژھان۔ اچھا۔ کورِ گوٚو آپریشن یہِ کیٛاہ، لُکو کوٚر ہورٕ یورٕ، تھوٚو پھیر، لُکوٕے کوٚر مےٚ ہورٕ یورٕ۔ بَچہٕ کۭتیٛاہ چھِو ترٛیٚیِم تۄہہِ؟ آپریشن گوٚو، ترٛےٚ کورِ، ترٛےٚ بٔچی۔ اچھا۔ جی آنٹی، تُہۍ کیٛاہ چھِو وَنُن چاہان؟ تُہۍ کیٛاہ چھِو وَنُن چاہان؟ یوٗت بِل اگر تۄہہِ آمُت چھُو۔ نہ، ییٚلہِ بیٚیہِ سُنٛدُے کنیکشن چھُکھ ژھُنمُت یَتھ، یا مےٚ یُنُے چھُ بِل۔ ییٚلہِ نہٕ سانہِ ناوُک چھُے۔ یہِ چھُکھ بیٚیہِ سُنٛدُے بِل تُلمُت تہٕ ژھُنمُت آسہِ تہٕ دَپان چھِ، "دِیِو بجلی بِل، دِیِو بجلی بِل"، تہٕ کَتھ منٛز دِمو ییٚلہِ نہٕ لایٹٕے چھِ؟ تہٕ أسۍ چھِکھ وَنان، یہِ کٔرِوُن کینسل، ییٚلہِ نہٕ سون چھُے، أسۍ کَتھ منٛز بَرو بِل؟ یہِ آسہِ ہا سون بَرُن، چھُ ہنٛگتہٕ منٛگتہٕ ژھُنمُت اَسہِ۔ تۄہہِ چھُو نہٕ لایٹ؟ اَسہِ چھَیی نہٕ لایٹ، ییٚلہِ نہٕ چھَیی تہٕ أسۍ چھِ بِچٲرۍ بجلی وجلی رُسو، ہُپٲرۍ تہِ چھِ جنرل لاین برونٛٹھ تہٕ بجلی روٚستُے چھِ۔ آخر تۄہہِ کیٛازِ چھُو نہٕ بجلی؟ نہ، ییٚلہِ نہٕ یِہوٚے، ییٚلہِ بِل لٔگۍ پھساوٕنۍ ہینٛڈ، تَمہِ کہِ وجہ سۭتۍ لٲجی نہٕ اَسہِ۔ اَنُن یی ترٛبل بِل۔ تہٕ ییٚلہِ نہٕ دِژکھٕے لٲگِتھ، دَپان، "تُہُنٛد چھُ بِل، یہِ چھُکھ بیٚیہِ سُنٛد ناوُک ژھُنمُت اَسہِ۔" تہٕ أسۍ کیٛاہ کَرو اَتھ؟ دِوان چھِ بِل، وۄنۍ چھِنہٕ بِل تہِ دِوان، چھُکھ کوٚرمُت بنٛدٕے۔ وۄنۍ کیٛاہ چھِ یِم بِل یہِ جمع؟ دۄہَے اوس گژھان ٹھیٹھرٕ، تَتھ زانہِ کیٛاہ اوس تَتہِ کَران۔ تہٕ اَہَن، وۄنۍ آسہِ مےٚ زانٛہہ کَران کینٛہہ کینسل کَران، سُہ آسہِ دِنۍ بجلی لٲگِتھ، بیٚیہِ کیٛاہ چھِ چاہان أسۍ؟ اَسہِ دِیِن بجلی۔ اچھا۔ پول دِیِن، تار دِیِن، بجلی دِیِن لٲگِتھ۔ اَسہِ کیٛاہ ییٚتہِ کورِ چھےٚ جوان جوان، کۄلچن چھُ تیوٗتاہ ڈران۔ نٮ۪بر نیرنس چھِ کۄلچن ڈران، بیٹرین تل چھِ أسۍ۔ ناظرین کرام، آپ کو میں فی الحال بتاتا چلوں، یہ قصہ جو ہے آپ نے ان کی زبانی سنا فی الحال کہ یہ ایک غریب گھر کا انسان ہے، غریب شخص ہے، اس کو بجلی کا کنیکشن ہے ہی نہیں، بجلی کی تاریں ہے ہی نہیں، بجلی کا پول ہی نہیں ہے کہیں، اور ان کو الگ الگ بل آ رہے ہیں۔ میں آپ کو بتاتا چلوں کہ یہ بل اگر آپ دیکھیں گے، ایک بل ہے یہ الگ سے آیا ہوا ہے، دوسرا بل ہو گیا یہ۔ آپ بل دیکھیں گے، بلوں کی کہانی سنیں گے تو آپ بھی ہکا بکا رہ جائیں گے۔ یہ بل جو ہے فی الحال شری منظور احمد، سن آف غلام احمد، احمد اللہ، غلام احمد اللہ ہے۔ یہ چبہ کا اس پہ دیا ہوا ہے جو لوکیشن، اور یہ بل ہے جناب اعلیٰ 75,700، اماؤنٹ جو ہے پے ایبل بفور ڈیو ڈیٹ یہ آیا ہے 75,779 روپیز۔ اور پھر کیا ہوا ہے، یہ amount pay able after due date 76,899 روپے یہ یہاں پہ آئے ہوئے ہیں اس کو، ٹھیک ہے۔ یہ ہے جناب اعلیٰ 3 اپریل، یہ ہے اپریل کا بل 2022، اپریل 2022 کا اتنا بل اس شخص کو آ رہا ہے، بغیر بجلی کنیکشن کے، بغیر بجلی تاروں کے، بغیر کسی مکان کے یہ بل آ رہا ہے ان کو اتنا۔ اس کے بعد جناب دوسرا بل آتا ہے، الگ سے۔ یہ بل آتا ہے ان کو نومبر کا۔ آپ دیکھ سکتے ہیں کہ نومبر 2022 کا بل آتا ہے ان کو کتنا، 183 روپیز آتا ہے ان کو الگ سے۔ اور یہاں پہ دیا ہوا ہے جی ان کو جو ٹوٹل ہے اماؤنٹ، پے بفور جو آتا ہے ان کو ڈیو ڈیٹ 189۔ مجھے یہ سمجھ نہیں آ رہی ہے کہ یہ بل جو ہے، ایک بل نومبر کے مہینے میں ان کو نومبر 2022، 1 نومبر 2022 کو بل اتنا آتا ہے، اور اس کے بعد جناب اگر ہم بات کریں اپریل کی، اگر بات کریں 1 اپریل 2022 کو ان کو بل آتا ہے 76,000۔ مجھے یہ سمجھ نہیں آ رہا ہے کہ یہ معاملہ کیا ہے۔ اور اس کے بعد میرے پاس ایک اور بل آتا ہے انہی کے نام سے، آپ کو میں بتاؤں گا ذرا، آپ کو میں بتاتا ہوں کہ یہ بل آیا ہے جی 31/3/2023 کو یہ بل پہنچا ہے ان کے پاس۔ یہ بل آتا ہے جی 29,304 روپے، اور ان کو جو پیبل اماؤنٹ ہے یہ ہے جی 14,652 روپے، یہ ان کو بل آ رہا ہے۔ مجھے اب یہ سمجھ نہیں آ رہی ہے کہ آخر یہ مسئلہ کیا ہے۔ فی الحال سب سے بڑا سوال انتظامیہ پہ اٹھ رہا ہے، سرکار پہ اٹھ رہا ہے۔ اگر سرکار یہ دعویٰ کر رہی ہے کہ ہم ہر گھر میں نل پہنچا رہے ہیں، ہر گھر میں بجلی کی تار پہنچا رہے ہیں، آخر اس کے چھت سے بجلی تاریں، جنرل لائن گزر رہی ہے اور اس کو بجلی کیوں نہیں ہے؟ آخر اگر بجلی اس کو نہیں ہے تو یہ 75,000 یا 76,000 یا 19,000 یا 24,000 بل کیسے ہے؟ افسوس ہوتا ہے انتظامیہ پر۔ آخر جو انتظامیہ اس چیز کو دیکھ رہی ہے، افسوس ہے، شرم کی بات ہے PWD department کے لیے جو اس چیز کو دیکھ نہیں رہے ہیں۔ اس طرح کے بہت سارے غریب ہوں گے جو پہنچ نہیں پاتے ہمارے پاس۔ اس شخص کی حالات آپ دیکھ لیجئے ویژولز کے اندر، دن بھر مزدوری کرتا ہے، لوگوں کے بوجھ اٹھا کے اپنا گزارا کرتا ہے، اور آخر کار اس کو 76,000، 29,000 بل آتا ہے، اور وہ بھی بنا بجلی تاروں کے۔ آخر کیوں؟ آخر یہ سوال انتظامیہ کے لیے سب سے بڑا سوال یہاں سے ہے، اور اس کے ساتھ ساتھ خاص کر کے PWD department کے لیے۔ ان کو چاہیے اس غریب شخص کی حالات دیکھیے، کیا حالات ہیں ان کے، اور 26,000 بل کہاں سے یہ بھر سکتے ہیں، 29,000 بل کہاں سے یہ بھر سکتے ہیں، 14,000 بل کہاں سے بھر سکتا ہے جس کے چھ بچے ہوں اور دن دیہاڑی دار ہو وہ شخص۔ تُہۍ کیٛاہ ؤنِو انتظامیہس نِش وۄنۍ؟ کیٛاہ گُزارش کٔرِو تُہۍ یُس انتظامیہس نِش کہِ کیٛاہ گژھِ گژھُن؟ نہ سا گژھن بجلی دِنۍ، تار دِنۍ، پول لٲگِتھ بجلی، بیٚیہِ کیٛاہ گژھِ آسُن؟ ییٚلہِ نہٕ یہِ سون چھُ، اَتھ کَرن کینٛہہ گورمٮ۪نٛٹ تہٕ یہِ ژھٕنن کینسل کٔرِتھ، یا یِہُنٛد چھُکھ تِمن ؤنِن سیوٚدُے تہٕ یُس اَوناوُک چھُ۔ تہٕ یِمنٕے ؤنِن تہٕ اَسہِ کورٕ چھِ یِم بِل پھساوان ہنٛگتہٕ منٛگتہٕ غریٖبن بِچارٮ۪ن۔ یا آسہِ ہا سون، أسۍ بَرٕہَو۔ سون ییٚلہِ نہٕ چھُے، یہِ چھِ بجلی روٚستُے، لایٹہِ روٚستُے۔ اَسہِ دِن پول تارٕ، یِتھ کٔنۍ فی گرس چھےٚ لایٹ، فی گرس چھُ پول۔ تِتھے پٲٹھۍ دِن اَسہِ تہِ بجلی لٲگِتھ، ییٚلہِ نہٕ اَتھ أسۍ کِراے دِمو۔ اچھا۔ تُہۍ کیٛاہ چھِو وَنُن چاہان؟ بہٕ چھُس چاہان یُتُے بھائی، یہِ چھُس بہٕ چاہان یہِ کٔرِن کینسل۔ یُس یہِ نہ چھُ سون تہٕ نہ کینٛہہ، نہ چھِ بجلی وٕنکیٚنَس۔ 2 مایل کَپٲرۍ بَنہِ غلام احمد؟ احمد اللہ چھُ، 68 برونٛٹھ چھُ میون راشن کارڈ بنیومُت، تَنہٕ چھُ پَکان احمد اللہ۔ تہٕ 2 مایل کَپٲرۍ بَنہِ غلام احمد اللہ؟ اَوُک اوسُس بہٕ چاہان یِہوٚے بھائی، اَوٕچ کٔرِنۍ سا چھان بیٖن یِم۔ یہِ چھُ ہوٚٹومُت، یہِ چھُ کُہُنٛد؟ یہِ کیٛازِ چھُ اَسہِ؟ تُہۍ چھِو یِم تنٛگ کران، دَپان چھِو بِل چھُ دیُنُے دیُن۔ ہاں، یہِ چھِ وَنان، یہِ چھُ دیُنُے دیُن۔ تہٕ بہٕ کَتہِ اَنہٕ؟ بہٕ چھُس کُن 150، 200 زینان مُشکِل سے، گَرُک خرچہٕ تہِ چھُنہٕ مےٚ پوٗرٕ گژھان۔ سون آسہِ ہا، أسۍ بَرہاو، ییٚلہِ نہٕ سون چھُے تہٕ اگر سون آسہِ ہا، اَسہِ آسہِ ہا لایٹ، أسۍ بَرہاو۔ سُہ اوس اَسہِ بَرُن، ییٚلہِ نہٕ سون چھُے۔ چھِ ہنٛگتہٕ منٛگتہٕ بِل سوزان، کوٗتاہ کنیکشن چھُکھ تُلمُت، ژھُنمُت چھُکھ سانہِ ناوٕ۔ سیوٚد رٔٹِن تٔمۍ سٕے، أمۍ سُنٛد کنیکشن چھُکھ۔ تہٕ اَسہِ کیٛاہ چھِ ہنٛگتہٕ منٛگتہٕ ژھٕنان، نہ چھِ اَسہِ لایٹ، نہ چھُ اَسہِ کینٛہہ، تہٕ ہنٛگتہٕ منٛگتہٕ چھِ أسۍ غریٖب مارٕ گٔمٕتۍ مٔنٛزۍ کِنۍ۔ لایٹہِ روٚستُے چھِ أسۍ۔ یا آسہِ ہا سون، أسۍ بَرہاو، اگر سون آسہِ ہا، أسۍ بَرہاو، سون ییٚلہِ نہٕ چھُے۔ بِلکُل۔ یہِ چھُکھ ژھُنمُت ہنٛگتہٕ منٛگتہٕ اَسہِ غریٖبَن تہٕ پَتہٕ چھِ پیٚمٕتۍ۔ تو ناظرین کرام، جس طرح سے انہوں نے کہا کہ ان کو بھی، انہوں نے جب یہ بل آتے گئے ان کے پاس اور کسی لائن مین کو انہوں نے کہا کہ جناب، بجلی والے ملازم کو انہوں نے کہا کہ جناب، یہ ہمارا بل نہیں ہے، اس کو کیا کریں؟ انہوں نے کہا کہ یہ مسٹیک ہوئی ہے، اس کو ہم ٹھیک کریں گے۔ حتیٰ کہ آج تک وہ مسٹیک ٹھیک نہیں ہوئی۔ اور اس کے بعد ہم نے ایگزین صاحب سے بھی بات کی، میں نے خود ایگزین صاحب سے بات کی، ان کا قصہ سنایا میں نے لگ بھگ 3 مہینہ پہلے، دو تین بار میں نے ایگزین صاحب کو یہ کہانی سنائی، لیکن ابھی تک ان کی سنوائی کہیں پر نہیں ہوئی۔ آخر کیوں؟ آخر کیوں غریب کی سنوائی نہیں ہوتی ہے؟ ناظرین کرام، آپ کو بتاتا چلوں میں، وہ کہتے ہیں نا، وقت کے ایک تماچے کی دیر ہے صاحب، میری فقیری بھی کیا، تیری بادشاہی بھی کیا۔ ناظرین کرام، یہ ایک دکھد کہانی ہے، ایک درد بھری کہانی ہے ان کی، اس غریب شخص کی، جو شخص اس وقت اپنے ساتھ چھ بچوں کو لے کے رو رہا ہے، دن بھر مزدوری کرتا ہے اور شام کو کھاتا ہے۔ اس کو لے کر آج موجودہ سرکار جو دعویٰ کر رہی ہے کہ ہم غریب کے ساتھ ہیں اور غریب کی مدد کرنے کے لیے ہم کھڑے ہیں، آخر یہ دیکھیے، دیکھ لیجئے غریب کس کو کہتے ہیں، یہ آج آپ دیکھ لیجئے کس طرح سے یہ رو رہے ہیں آج آپ کے سامنے بجلی کے بل کو لے کے، جو بجلی ہے ہی نہیں، جو فراڈ ہے، جو فرضی ہے پوری طرح سے۔ بہرحال میں ضرور امید کروں گا انتظامیہ سے اور خاص کر کے ڈی سی صاحب سے کہ وہ اس مسئلے کو دیکھیں گے، اس چیز کی انویسٹیگیشن کریں گے اور انویسٹیگیشن کرنے کے بعد جس طرح سے یہ مسٹیک ہوئی ہے، یہ جو ایک کی ٹوپی دوسرے کے سر پہ ڈالی جا رہی ہے، اس کے خلاف کارروائی ہوگی۔ آخر کیوں ایسا چل رہا ہے؟ کیوں نہیں انویسٹیگیشن ڈپارٹمنٹ کر رہا ہے اس چیز کو لے کے؟ بہرحال ہم امید کریں گے کہ ان کی سنوائی ہوگی اور جو یہ غلط کام ہوا ہے، جو یہ فرضی کام ہوا ہے، اس کو لے کے کارروائی ہوگی۔ آخر گاؤں کے کچھ شخص مجھے ملے، بزرگ حضرات ہیں، وہ بھی اس منظور صاحب کی قصے، اس کی حالات زندگی سے واقف ہے۔ تُہۍ ؤنۍ زیو ذرا مےٚ یۄس کہانی ییٚمۍ سُنٛد چھُ بجلی ہُنٛد، کیٛاہ مسلہٕ چھُ چاچا؟ یہِ مطلب أمِس چھَنہٕ بجلی بِلکُل تہِ، یہِ اوس گامَس ہیٚرِ آسان نا، مطلب یہِ چھُ گامُک یہِ کہِ یہِ لٔڑکہٕ چھُ تَتہِ کُے یِہُنٛدُے بہیال۔ تہٕ یِمَن ٲس نہٕ تَتہِ تہِ بجلی آسان۔ تہٕ کٔمۍ تام چھَس لاگنٲومٕژ زبردستی، چھُ آسان لاجنٲومٕژ، کیٛاہ چھُ آسان کوٚرمُت، تہٕ أمۍ سٕنٛدِس ناوَس بِل پَکان۔ أمۍ سوٗنٛچ، اَپزُے چھِ وَنان، اَپزُے مےٚ ییٚلہِ نہٕ لٲجی، تہٕ گوٚو یِتھَے پٲٹھۍ کانٛہہ وقت۔ اَمہِ بعد کوٚر أمۍ شِفٹ مکان تہٕ اوٚنُن یوٚت اَسہِ نَکھٕ تَلہٕ، اوٚنُن اَسہِ نَکھٕ تَلہٕ۔ ٹھیٖک۔ تہٕ کم سے کم پٲنٛژِم۔ اچھا، یِمَن پانٛژَن ؤرِیَن چھُ اَنان یہِ موبایل تہٕ سانہِ چھُ چارٕج کَران۔ موبایل چھُ سانہِ چارٕج کران۔ تہٕ أمِس ییٚلہِ بجلی آسہِ ہے، یہِ کوٚت یی ہے سانہِ؟ پول آسہِ ہٮ۪س، تار آسہِ ہٮ۪س، تُہۍ تہِ وٕچھِو پَنٕنیو أچھو، چھا نا؟ ما چھُ؟ وۄنۍ کیٛاہ چھِ تُہٕنٛز درخواست، کیٛاہ روزِ انتظامیہس نِش یِہنٛدِس بارس منٛز؟ یِہنٛدِس بارس منٛز، یہِ چھُ بِلکُل فراڈ، یہِ چھُ بِلکُل فراڈ کَتھ، یہِ چھِ بِلکُل فراڈ کَتھ بجلی ہُنٛد کہِ مطلب أمِس گژھِ نہٕ بجلی کِراے کھسُنُے بِلکُل نہٕ، کلیئر نہٕ، کلیئر نہٕ۔ یِمو یہِ 700 آسہِ کٔرمٕژ تہٕ یہِ گژھِ تِمن کِراے کھسُن۔ بِلکُل۔ تُہۍ کیٛاہ چھِو وَنُن چاہان؟ بس یِہوٚے رِکویسٹ چھِ أمِس کہِ اگرے تُہۍ تہِ وٕچھِو تہٕ أسۍ تہِ چھِ وٕچھان پَتھ برونٛٹھ کیٛازِ چھَنہٕ بجلی أمِس کِہیٖنۍ تہِ۔ اگر یہِ پانٛژو ؤریو پٮ۪ٹھ ییٚتہِ چھُ تہٕ أمِس کیٛازِ کھسہِ بجلی کِراے؟ بِلکُل۔ پٔتِم مسلہٕ یُس چھُ زَن تھٲیِو مان، اوس أمِس بجلی، مطلب آسٮ۪س یِتھَے کٔنۍ پرٛایویٹ بجلی تہِ آسہِ ہٮ۪س کینٛہہ نہ۔ بجلی بِل اوس یِوان، یہِ اوس گۄڈٕ دَپان کہِ مےٚ آو نہٕ بجلی بِل، بوٗزِو، مےٚ آو نہٕ بجلی بِل کینٛہہ۔ بہٕ چھُس أمِس سۭتۍ پرٛژھان، یہِ اوس نہٕ کینٛہہ تَمہِ ساتہٕ۔ تَتہِ ٲسۍ یِمَن ترٛےٚ گَرٕ آسان أنٛدرَے یَکجاہ۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ تَتیُک بِسار کینٛہہ ؤنِتھ، ییٚتہِ دِمہٕ بہٕ پوٗرٕ گارَنٹی۔ یا گۄڈٕنیتھٕے پانٛژو ستو ؤریو برونٛٹھ، 10 ؤری برونٛٹھ پیوٚو یِمَن جھگڑٕ یِہوٚے بجلی کِراے کُے۔ 10 ؤریو برونٛٹھ چھِ یہِ وَنان کہِ مےٚ چھُنہٕ یہِ کِراے، یہِ بجلی بِل کَپٲرۍ چھِ یِوان؟ أمۍ سٕنٛدۍ بٲے لٲج مےٚ برونٛٹھ تہِ کَتھ، أسۍ ٲسۍ وَتہِ اورٕ کامہِ پٮ۪ٹھ تَتہِ تہِ کہِ یِتھ کٔنۍ تٔمِس چھُ یِتھ کٔنۍ مسلہٕ بجلی ہُنٛد، کیٛاہ؟ بجلی ہُنٛد چھُ یِتھ کٔنۍ مسلہٕ أمِس کہِ یہِ ہیڑٕچ بِل چھِ یِوان، نہ چھُ تھاوان پروٗف، نہ چھُ کینٛہہ، پَتہٕ نہ تھوٚو۔ آز تہِ چھِ یَتھ دورَس منٛز بجلی بِل پَکان، حالانکہِ پانٛژھ ؤری گٔے أمِس برونٛٹھ۔ رِشوت تہِ کَس تام دِژمٕژ کہِ اَسہِ گژھِ نہٕ یہِ، کیٛاہ آسٮ۪س وَنان، اس لیے گژھِ نہٕ بجلی بِل معاف یُن کرنہٕ۔ معاف مےٚ، اگر مےٚ کھسوُن چھُ، کیٛاہ پَتہ بہٕ آسہٕ پَگاہ نہٕ آسان، بَچَن پٮ۪ٹھ پیٚیَم لوڈ، أمۍ چھِ کَس تام بجلی وٲلِس رِشوت تہِ دِژمٕژ۔ کیٛاہ حظ دِژمٕژ؟ چھا نہ چھا دِژمٕژ؟ ییٚلہِ تٔمۍ کوٚرُے دَپان۔ اَہَنُو، سۄ کۭژاہ نِیاے؟ تۄہہِ کیٛازِ ووٚنوٕ نہٕ ہیٚرِ؟ کۭژاہ نِیاینو؟ تِم؟ ہاں؟ تِم نِیاے مےٚ، تِم چھِ 10,000 رۄپیہِ نِمٕژ نا، بہٕ کَران کلیئر یہِ۔ 10,000؟ کیٛاہ؟ کلیئر۔ سُہ منظوٗر انسپیکٹر اوس۔ تۄہہِ کیٛازِ ووٚنوٕ نہٕ وٕنِس تام؟ تہٕ تِم چھِ نِمژٕ تہٕ ییٚلہِ نہٕ کلیئر کوٚرنُے مسلہٕ، کلیئر کوٚرنُے نہٕ مسلہٕ۔ پتہٕ لوٚگ وَنُن، بہٕ ہسا کران کلیئر کیٛاہ تام، مےٚ ڈی ایس نِش ایپلیکیشن بنٲوِتھ، بہٕ ہسا گژھٕ اے ڈبلیو ایس نِش، اَوٕ ناوُک چھُیی نہٕ کانٛہہ، اَوٕ ناوُک چھُیی نہٕ کانٛہہ، سیوٚدُے۔ مطلب، سُلی پٮ۪ٹھ چھِ اَتھ بارَس منٛز بِسار وَنان کہِ مےٚ چھِ یہِ تام بِسار۔ ناظرین کرام، آپ دیکھ سکتے ہیں کہ یہ غریب شخص سے ایک پہلو اور سامنے آ گیا ہے کہ اس شخص سے 10,000 لے بھی گیا ہے کوئی شخص۔ آخر شرم کی بات ہے اس شخص کے لیے جس نے وہ 10,000 اس سے لیے ہیں اور فراڈ کے، جھوٹ کے، فرضی 10,000۔ مگر تٔمۍ اوس معاف کرناوُن نہ، کرناوُن اوس نہ معاف نہ۔ بِلکُل۔ چلو مانو کہِ نِیَن ہسا 10,000، تہٕ باقٕے اوس سُہ معاف کرناوٕنۍ نہ۔ بِلکُل۔ أمِس چھُ کِراے وٕنکیٚنَس تہِ پَکان۔ 100 رۄپَے تہِ کور گژھِ، اَتہِ گژھِ ثبوٗت گژھٕنۍ۔ بلکہِ بجایہِ ییٚمِس 10,000 رۄپیہِ نِمژٕ چھےٚ تہٕ تٔمِس گژھن 20,000 ہٮ۪نہٕ یِنۍ۔ بِلکُل۔ آ، برابر۔ سُہ کِراے گژھِ تٔمۍ سٕے۔ ناظرین کرام، آپ دیکھ سکتے ہیں، یہ شخص غریب شخص، سادہ شخص ہے۔ آپ اس کی حالات خود دیکھ سکتے ہیں اور ویژولز کے اندر بھی دیکھتے ہیں کہ یہ کیا کام کرتا ہے۔ اور اس شخص سے کوئی PDD محکمے کا ملازم 10,000 لیتا اور کہتا کہ میں تیرا بل معاف کروا دوں گا۔ آخر نہ بجلی کا بل معاف ہوا اور نہ ہی وہ رشوت واپس ملی۔ آخر میں اس سے جاننا چاہوں گا کہ کوتاہ ٹائم گوٚو لگ بھگ تتھ نِمتِس؟ یتھ ہا؟ یتھ گٔے 5 ؤری۔ رۄپیہِ نِمژٕ؟ آ۔ تَمہِ بعد آو یہِ 5 ؤری گٔے۔ آ، 5 ؤری گٔے۔ تَمہِ بعد آو یہِ بۄن حظ۔ ناظرین کرام، بہت افسوس ہو رہا ہے۔ بہرحال، اس حوالے سے محکمے سے ضرور پوچھ ہوگی اور ہم ضرور پوچھیں گے۔ اسی طرح کی مزید اپڈیٹ کے لیے ہمارے ساتھ بنے رہیں۔ مجھے دیجیے اجازت، خدا حافظ۔